السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یہِ اپڈیٹ چھِ واریاہ ضروٗری بوزُن۔ تُہۍ یُس وٕنکیٚنَس یہِ موبایلہٕ کِس سکریٖنَس پٮ۪ٹھ چھِو یہِ بَچہٕ وٕچھان، أہٕنٛز ایج چھِ 12 یِیَر اولڈ، یعنی کہِ یہِ چھُ وٕنہِ 12 وُہُر۔ مگر یہِ ہسا چھِ پانٛژو شیٚیو دۄہو پٮ۪ٹھ ہسا چھِ یہِ لاپتہ پننہِ گرِ۔ تُہۍ بوٗزِو اَمیُک فُل ریٖزن کیٛاہ چھِ، یعنی کہِ یہِ کیٛازِ چھِ لاپتہ گوٚمُت۔ تُہۍ بوٗزِو وۄنۍ گرِکٮ۪ن ہُنٛد بیان کیٛاہ چھُ۔ آ، شک حظ چھِ، اَسہِ حظ چھِ گرے دُشمن دٲری واریاہ تہٕ مگر فِلحال حظ اوس یہِ سوپرے حظ، نیوٗ یہِ یِموٕے۔ تو پُلیٖس سٹیشن بارہمولہس منٛز پُلیٖس سٹیشنس منٛز گٔے، یور ما آیہِ کانٛہہ میسیج، اَسہِ کِتھ کٔنۍ ووٚنُکھ تہٕ گُزریو، تِمو حظ دوٚپ، دوٚپُکھ نہ کٕہٕنۍ تہِ میسیج چھِنہٕ کٕہٕنۍ تہِ کِہیٖنۍ، کینٛہہ پرواے چھُنہٕ، سُہ چھُ لۄکُٹ بچہِ، تُہۍ پیٲرِو، تُہۍ وٕچھِو دۄن ترٛٮ۪ن دۄہن تہٕ کیٛاہ چھِ، اَسہِ حظ وٕچھ 3 بجو وٕچھ اَسہِ پانٛژن دۄہن، یوٚتام نہٕ شیٚیِم دۄہ تہِ سپدیو، أسۍ حظ چھِ واریاہ پریشان، تٔمۍ سٕنٛز حظ چھُنہٕ مطلب کٕہٕنۍ تہِ نَب نِشانٕے حظ چھُنہٕ أمِس بچہِ۔ وۄنۍ کیٛاہ چھُ تُہنٛدِ طرفہٕ، کیٛاہ چھُ اپیٖل؟ یُتھُے حظ چھِ میٛٲنۍ رِکویسٹ کہِ اَسہِ دِیِو بوے پَنُن ژھٲنٛڈِتھ حظ، کُنہِ تہِ جایہِ آسہِ، مہربٲنی کٔرِتھ، أسۍ حظ چھِ واریاہ واریاہ زیادٕ پریشان۔ ایج کیٛاہ چھِ أمِس؟ یہِ حظ چھُ 12 وُہُر حظ۔ یہِ حظ چھُ واریاہ لۄکُٹ حظ۔ یہِ حظ چھُ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ وٕچھِو تُہۍ پانہٕ تہِ یِم أہٕنٛدۍ گَرِکۍ چھِ، یِم کۭتیٛاہ پریشان چھِ، یعنی کہِ یہِ ہسا ٲس أہٕنٛز سِسٹَر۔ وۄنۍ چھِ یِمو کٔرمٕژ گُزٲرِش کہِ یُس یہِ ویٖڈیو چھُ، یہِ کٔرِو سا ہر کُنہِ جایہِ، کٔرِو سا یہِ شِیر، تاکہِ یہِ میلہِ واپَس۔ بیٚیہِ اگر تُہۍ تہِ وٕچھوُن کُنہِ جایہِ، تُہۍ ہیٚکِو تَمہِ ساتہٕ پُلیٖسَس کنٹیکٹ کٔرِتھ، تاکہِ یہِ میلہِ واپَس۔